یہِ چھِ وٕنکیٚنَس ترٛاموٗ دیگ حظ۔ اَتھ گٔے لگ بگ 650 ؤری اَتھ دیگہِ حظ۔ یہِ چھِ تَمہِ وقتٕچ یہِ دیگ یُس حضرت سید محمد جانبازِ ؤلی ٲس پانَس سۭتۍ۔ اہن حظ۔ کیٛاہ حضرت اللہ، کیٛاہ حضرت اللہ۔ اَتھ کوتاہ پونٛسہٕ ٹوٹھ چھُ لگان تہٕ بیٚیہِ اَتھ منٛز کوتاہ چھُ ہٮ۪کان وٲتِتھ کھٮ۪ن؟ تہٕ اَتھ چھُ گۄڈٕنیتھٕے گژھان 1.5 کویِنٹل چھُ توٚمُل اَتھ گژھان۔ اہن حظ۔ بیٚیہِ چھُ اَتھ منٛز آسان ماز حظ۔ تہٕ یہِ کر چھِ یہِ دیگ لگان ییٚتہِ؟ اَتھ خٲطرٕ کُس دۄہ چھُ؟ کانٛہہ چھُ یِوان یا کانٛہہ چھُ یَژھان، بِلکُل، یہِ اَمیُک تبرُک حٲصِل کَرُن؟ بِلکُل، بِلکُل۔ اَتھ چھُ گژھان حظ اَسہِ، یہِ چھِ یِوان بَرنہٕ ہفتَس منٛز دۄیہِ پھِرِ۔ یہِ چھُ سانہِ کمراز دورُک بیٛاکھ پڑاو، یَتھ جایہِ چھِ وَنان جانباز سخی رحمتہ اللہ علیہ ہٕنٛز زیارت۔ یہِ زیارت چھےٚ ضلعہٕ بارہمولہ کِس خانپوٗرِ گامَس منٛز۔ یَتھ ویڈیوَس منٛز ہاوو تۄہہِ أسۍ سۄ دیگ یۄس غٲلباً جموں کشمیر کٮ۪ن تمام خانقاہن ہٕنٛز ساروی کھۄتہٕ بٔڑ دیگ چھےٚ۔ یہِ دیگ چھےٚ حضرت سید محمد جانباز ولی رحمتہ اللہ علیہن سۭتۍ منسوٗب۔ اَمہِ حساب، اَمہِ حوالہٕ چھےٚ یۄس یہِ دیگ چھےٚ، یہِ چھےٚ 650 ؤری پرٛٲنۍ۔ جانباز سخی رحمتہ اللہ علیہ ییٚمہِ ساتہٕ یور چھِ تران، وادی کشمیر چھِ گژھان، تہٕ تِمنٕے سۭتۍ چھےٚ یہِ دیگ تہِ یوٚت واتان۔ السلام علیکم، وۄمید چھِ کران تُہۍ سٲری ٲسِو ٹھیٖک، اللہ تعالیٰ تھٲینو سلامت۔ یُس پتھ کال سون چھُ اوسمُت، سُہ چھُنہٕ اوسمُت أزکہِ زمانٕکۍ پٲٹھۍ کینٛہہ زِ پرٛٮ۪تھ کانٛہہ اِنسان چھُ آز اَصٕل پٲٹھۍ کھٮ۪وان چٮ۪وان۔ اَکھ دورا چھُ سُہ تہِ اوسمُت سانہِ کٔشیٖرِ ہُنٛد، ییٚمہِ ساتَن لُکھ فاقہٕ ۂتۍ مَران چھِ ٲسمٕتۍ۔ تہٕ پوٗرٕ دُنیاہَس منٛز، خاص کر یُس زَن یہِ ساوُتھ ایشیا چھُ، اَتھ منٛز چھُ اوسمُت لنگر سسٹم نظام آمُت مُتعٲرِف کرنہٕ مُختٔلِف مذٲہِبَن ہٕنٛدِ ذٔریعہٕ۔ تہٕ کینٛہہ خۄدا دوست آیہِ کٔشیٖرِ تہِ، یِمو یِم لنگر قٲیِم کٔرِ، چاہے سُہ تِمو پانسٕے سۭتۍ اوٚنا تہٕ پتہٕ ییٚتہِ قٲیِم کٔرِکھ، ییٚتہِ لُکھ یِوان ٲسۍ تہٕ یٔڈ بٔرِتھ کھٮ۪ن چٮ۪ن کھٮ۪وان ٲسۍ۔ أسۍ چھِ چوٗنٛکہِ ورمُل سیٖریٖز کران، کمراز کِس یَتھ سفرس منٛز وٲتۍ أسۍ خانپوٗر بارہمولہ۔ تہٕ خانپوٗر بارہمولہ وٕچھ اَسہِ یہِ دیگ، یۄس وٕنکیٚس اَتھ بَچھِ پٮ۪ٹھ چھےٚ۔ یہِ چھےٚ سۄ دیگ، یۄس یَتھ خانپوٗرِس منٛز جانباز صٲبَس سۭتۍ منسوٗب چھےٚ آمٕژ کرنہٕ۔ اَمِچ ہسٹری کیٛاہ چھےٚ، یہِ کَرٕ پٮ۪ٹھ چھےٚ ییٚتہِ، یہِ زانو أسۍ سورُے خورشید احمد شاہ صٲبَس نِش۔ السلام علیکم۔ وعلیکم السلام۔ تُہۍ چھِو محترم جناب ٹھیٖک؟ خیریت، اَصٕل پٲٹھۍ؟ الحمدللہ۔ تہٕ یِمَن وٕچھَن والٮ۪ن ہاوو یہِ دیگ أزِچ، چوٗنٛکہِ اجمیر شریٖفٕچ دیگ آسٮ۪کھ وٕچھمُت، یا یِم زَن گُردُوارَن منٛز لنگر چھِ آسان، تِمَن منٛز تہِ چھِ آسان تِتھۍ بٔڑۍ بٔڑۍ بانہٕ۔ بِلکُل۔ تہٕ مگر کٔشیٖرِ ہٕنٛز یہِ دیگ، یہِ وٕچھ مےٚ تہِ آز گۄڈٕنِچ لَٹہِ، تہٕ مےٚ زون مُنٲسِب زِ یِمَن وٕچھَن والٮ۪ن تہِ ہاوو۔ بِلکُل۔ اَتھ مُتعلِق ؤنۍتو اَسہِ، تہٕ بیٚیہِ جانباز صٲبُن دیٖتو اَسہِ تعارُف، تاکہِ اَسہِ لَگہِ پَے یہِ دیگ کَرٕ پٮ۪ٹھ چھِ ییٚتہِ گٔمٕژ قٲیِم۔ بِلکُل۔ حضرت سید محمد جانباز ولی رحمتہ اللہ علیہ، یِم ایران کہِ مشہوٗر شہر اصفہان پٮ۪ٹھ یور آیہِ۔ اہن حظ۔ یِمن گٔے آز 650 ؤری حظ یور آمتِس۔ جناب۔ یہِ چھُ سُہ دور ییٚمہِ ساتہٕ کٔشیٖرِ اندر اوس زین العابدین بڈشاہ صٲبٕنۍ حکوٗمت۔ اور ییٚمہِ ساتہٕ حضرت سید محمد جانباز ولی یور آے، تشریٖف اوٚن، سُہ یِم آیہِ شُپین کہِ ویا، شُپین روڈ۔ شُپین، بہرام گلہ۔ بِلکُل۔ اہن حظ۔ اور ابتدٲیی دورس منٛز روٗدۍ یِم شہرِ سرینگر نو شہرس اندر 2 ؤرین منٛز کوٚر یِمو قیام اتہِ۔ ییٚمہِ ساتہٕ جمِ غفیٖر اوس یِوان یِمن نِش تتہِ دیٖنی معلوٗمات ہیٚچھنہٕ خٲطرٕ، دیٖنی یا یِمن اوس گژھان، مگر پننِس اتھ عبادتس منٛز ٲس خلل گژھان یِمن۔ اہن حظ۔ تمہِ موٗجوٗب کٔر یِمو گوشہ نشیٖنی اختیار، دوٚپُکھ، أسۍ سا گژھو وۄنۍ بیٛاکھ پڑاو ہسا ترٛاوو أسۍ بیٚکِس جایہِ۔ اور دٔریایہِ جہلمسٕے منٛز کوٚر یِمو سفر اختیار۔ سرینگرٕ پٮ۪ٹھٕ وٲتۍ یِم، ییٚتہِ چھِ اکھ جاے اکھ حظ، یُس اکھ تَمہِ ساتہٕ اکھ سُہ بوٗزتو سُہ جنگل اوس تَتہِ، ویران جاے اکھ۔ اہن حظ۔ اور اَتہِ، یُس تواریٖخس منٛز أسۍ وٕچھان چھِ، تواریٖخ چھِ لیکھان کہِ اَتہِ ہسا کوٚر یِمو حضرت سید جانباز ولی رحمتہ اللہ علیہ 12 ؤرین قیام۔ اہن حظ۔ اور اتھ بستی تہِ پیوٚو ناو جانباز پورہ۔ پیوٚو سُہ یِہٕنٛدِسٕے۔ یُس تہِ یہِ بستی چھِ، یہِ کٔر یِمن وقف تَمہِ ساتہٕ زین العابدین بڈشاہ صٲبُن سورُے جاگیٖر۔ اہن حظ۔ یُس تہِ وٕنکیٚنَس تَتِچ سُہ ٲس۔ تہٕ پَتہٕ بَنے اَتہِ بستی، بَنے اَتہِ، اور یِمو کٔر دیٖنٕچ، اِسلامٕچ کٔر یِمو تبلیٖغ، اِشاعت کٔر یِمو، اور واریاہ بَنے اَتہِ مُسلمان تَمہِ ساتہٕ، یِمو اِشاعت کٔر یِمو۔ یِتھَے کٔنۍ تَمہِ پَتہٕ گٔے یِمو، یُس 12 ؤرۍ پَتہٕ یِمو کوٚر، وٲتۍ یِمو کِشتی منٛزٕے بیٚیہِ یور حظ خانپور۔ اہن۔ اور یِمَن سۭتۍ ٲسۍ 120 سادات۔ اہن حظ۔ 120 ساداتو منٛز گٔیہِ یِمو پتہٕ ترٛٲیِکھ واریاہن علاقن منٛز تِم۔ تہٕ یُس زن وۄنۍ یہِ دیگ چھےٚ، اتھ مُتعلق دیٖتو اسہِ سرسری تعارُف، تِکیازِ ییٖژاہ بٔڑ کٔشیٖرِ منٛز یہِ دیگ آسٕنۍ، مےٚ باسان، یِم سٲنۍ وٕچھن وٲلۍ چھِ، تِمو تہِ ما آسہِ میٛٲنۍ پٲٹھۍ یہِ گۄڈٕنِچ لٹہِ وٕچھمٕژ۔ یہِ چھےٚ ترٛاموٗ دیگ تہٕ یہِ کۭژاہ پرٛٲنۍ آسہِ تہٕ بیٚیہِ چھُ اتھ منٛز کُنڈٕ وُنڈٕ وغیرہ تہٕ ہُپٲرۍ چھِ أسۍ وٕچھان اَمیُک ژوٚک تہِ، اَتھ مُتعلِق ؤنۍ تو اَسہِ۔ چھِ وٕنکیٚنَس ترٛاموٗ دیگ حظ۔ اہن۔ اَتھ گٔے لگ بگ 650 ؤری اَتھ دیگہِ حظ۔ اہن حظ۔ 650 ؤری گٔے اَتھ دیگہِ حظ۔ یہِ چھِ تَمہِ وقتٕچ یہِ دیگ یُس حضرت سید محمد جانبازِ ؤلِیَس پانَس سۭتۍ۔ اہن حظ۔ اور ییٚمہِ ساتہٕ یِم 101 ٲسۍ، یِمَن 120 سادات سۭتۍ۔ بیٚیہِ تہِ یُس خانقاہی یُس نظام اوس، اہن۔ خانقاہی نظامَن منٛز اوس ہمیشہِ آسان لنگرُک اَکھ اہتمام اَکھ۔ یَتھ جایہِ تہِ أسۍ وٕچھو، برونٛہہ خانقاہ اوس آسان، تَتھ جایہِ اوس لنگرُک نظام۔ چوٗنٛکہِ سُہ خانقٲہی نظام تہِ گوٚو ختم، تَتھ سۭتۍ سُہ لنگر سسٹم تہِ گوٚو ختم۔ کینٛہہ چھِ وٕنکیٚنَس تہِ تِم جایہِ، وٕنکیٚنَس اگر أسۍ وٕچھو جموں کشمیٖرَس منٛز، یَتھ منٛز أسۍ وٕچھان چھِ راجوری بابا غلام شاہ بادشاہ، اہن حظ۔ یِتھَے کٔنۍ چھُ شادرہ شریٖفَس منٛز یا پُنچھَس منٛز چھِ واریاہ تِم زیارتہٕ یَتھ منٛز سُہ لنگر سسٹم وٕنکیٚنَس تہِ چھُ بَڑٕ اَصٕل پٲٹھۍ چلان۔ تَتھ یِم تہِ زائرین چھِ یِوان، یِم تور چھِ گژھان، تِمَن خٲطرٕ چھُ آسان چایہِ وقتہٕ یِن چاے، بَتہٕ وقتہٕ یِن، تِم کھٮ۪ن تَتہِ بَتہٕ آرام سان۔ گوٚو یِم ٲسۍ پانَس کھٮ۪وان، باقیَن تہِ کھٮ۪وان۔ کیٛازِ یِم ٲسۍ تَمے غرضہٕ یور آمٕتۍ، دیٖنِ اِسلامٕچ اِشاعت خٲطرٕ ٲسۍ آمٕتۍ اور یِمَن نِش ٲسۍ ساسہٕ بٔدی لوٗکھ یور یِوان۔ تِمَن خٲطرٕ ٲس یہِ دیگ یِوان ییٚتہِ پَکاونہٕ۔ اور تِم ٲسۍ یہِ تَمہِ ساتہٕ تِمَن خٲطرٕ تہِ تناوُل ٲسۍ تِم کران۔ وٕنکیٚنَس تہِ چھِ یُس یہِ کانٛہہ چھُ مِنت تھاوان، مَنت تھاوان یہِ کہِ اللہ تعالیٰ گوٚژھ مےٚ کانٛہہ حلِ مُشکِل، تٔمِس چھِ آسان کانٛہہ پریشٲنی چھِ آسان، کینٛہہ چھُ آسان، تِمو چھِ آسان یہِ دیگ تھٲومٕژ۔ یہِ دیگ بَرنَس کوٗتاہ چھُ أزکہِ وقتہٕ؟ أسۍ چھِ 2023 منٛز کَتھ کران اَمہِ۔ بِلکُل حظ۔ تہٕ اَتھ کوتاہ پونٛسہٕ ٹوک چھُ لَگان تہٕ بیٚیہِ اَتھ منٛز کوتاہ چھُ ہٮ۪کان وٲتِتھ کھٮ۪ن؟ یُس حظ اَتھ منٛز چھُ اَسہِ، یُس مےٚ اَمہِ برونٛہہ تہِ ذِکِر کوٚر تۄہہِ، اَتھ چھُ گۄڈٕنٮ۪تھٕے گژھان 1.5 کویِنٹَل چھُ توٚمُل اَتھ گژھان۔ اہن حظ۔ بیٚیہِ چھُ اَتھ منٛز آسان ماز حظ۔ ماز چھُ گژھان، کانٛہہ چھُ آسان دَپان بہٕ ہسا ترٛاوٕ 20 کِلوٗ، 20 کِلوٗ کَم چھِنہٕ أسۍ ترٛاوان، 20 کِلوٗ زیادٕ۔ کانٛہہ چھُ دَپان بہٕ ترٛاوٕ 30 کِلوٗ، کانٛہہ 40 کِلوٗ، یوٗتاہ تٔمِس آسہِ سکت حُبہٕ پَنُن۔ آ، حُبہٕ پَنُن، سُہ ہیٚکہِ تیوٗتاہ کٔرِتھ، اَتھ لول بٔرِتھ حظ، سُہ چھُ ترٛاوان تیوٗتاہ۔ اور وٕنکیٚنَس اگر أسۍ وٕچھان چھِ، اَکھ وقت اوس کہِ اَتھ منٛز اوس 9500 رۄپیہِ لَگان۔ اہن حظ۔ اَکھ وقت۔ یہِ اَتھ سامانَس۔ وٕنکیٚنَس چھِ أسۍ 2023 منٛز چھِ أسۍ وٕنکیٚنَس ییٚتٮ۪تھ بِہِتھ، اَتھ چھُ وٕنکیٚنَس لَگان تقریٖباً اگر أسۍ مازَس 25 کِلوٗ ترٛاوو، یہِ چھُ گژھان وٕنکیٚنَس 41,000 لگ بگ 500 رۄپیہِ چھُ وٕنکیٚنَس گژھان اَتھ۔ چھِ یِم کُنڈَن ہُنٛد نِشان۔ بِلکُل۔ اَتھ کیٛاہ چھُ اوسمُت اَتھ؟ یُس یِم کُنڈٕ چھِ اَسہِ، یَتھ ٲسۍ تِم گول اَکھ رِنٛگ اَکھ لٲگِتھ۔ اہن حظ۔ کٔرۍ اَکھ، یَتھ أسۍ وَنان چھِ رِنٛگ ٲسۍ بٔڑۍ اَتھ۔ تِم درٛاے پَتہٕ اَتھ حظ۔ تَمیُک چھُ یِہوٚے عکٲسی کران کہِ ییٚمہِ ساتہٕ یِم رِنٛگ آسان لگٲیِتھ، اَتھ ما آسان تَمہِ وقتہٕ تِم ڈنٛڈٕ کینٛہہ لگاوان زیوٗٹھ دۄیو سایڈٕ۔ پَتہٕ آسان تِم تُلان کینٛہہ نفر آسان اَمہِ خٲطرٕ، یِم اَتھ آسان پَکناوان۔ کیٛازِ ییٚمہِ ساتہٕ حضرت سید جانبازِ ولی رحمتہ اللہ علیہ آے یور ایران پٮ۪ٹھٕ۔ اہن حظ۔ تہٕ ایران پٮ۪ٹھٕ اوس نہٕ تَمہِ ساتہٕ نہٕ کانٛہہ ہوٲیی جہازُک کانٛہہ انتظام، نہ اوس گاڑٮ۪ن ہُنٛد کانٛہہ انتظام، یِم ٲسۍ پیدل سفر آسان۔ یِم ٲسۍ پیدل تَتہِ پٮ۪ٹھ پَکان، یِم یور آیہِ یِم۔ تو یہِ تہِ ٲس پَکان تَتھٕے سۭتۍ، وارٕ وارَے پَکناوان۔ یعنی قٲفلَس سۭتۍ کھٮ۪ن چٮ۪نُک نظام، کھٮ۪ن چٮ۪نُک انتظام چھُ اوسمُت ییٚتھۍ منٛز گژھان۔ خۄشہِ صٲب، اَتھ منٛز چھُ کیٛاہ ہوٚتھ اَسہِ نظر پٮ۪وان اَتھ ژٔکِس پٮ۪ٹھ۔ یہِ کَرُک ژوٚک چھُ، یہِ چھا یِژٕے تھٔز ٲسمٕژ کِنہٕ اَتھ چھُ؟ اَتھ چھُ، وٕچھ حظ، یَتھ چھُ وقتاً فوقتاً یہِ گژھان کہِ یُس یہِ ژوٚک یَتھ چھُ، اہن حظ۔ یہِ چھُ گژھان ییٚمہِ ساتہٕ یَتھ یہِ 4.5 کویِنٹَل زیُن دَزِ تَلہٕ۔ اَمہِ سۭتۍ چھُ گژھان یہِ تھوڑا بہت اَتھ منٛز واتان کُنہِ ساتہٕ نۄقصان تہِ چھُ واتان، یہِ چھُ توٚن گژھان چھُ یہِ۔ ییٚمہِ ساتہٕ توٚن چھُ گژھان، کینٛہہ زَدٕ تہِ چھِ اَتھ گژھان، پَتہٕ چھُ پٮ۪وان یہِ چینج کَرُن اَتھ حظ۔ تقریٖباً 5، 8 وٕہٕرۍ، 10 وٕہٕرۍ چھِ پٮ۪وان گژھان یہِ چینج۔ اَتھ یُس تُہۍ وٕچھان چھِو ہُہ ژوٚک حظ، یہِ اوس گۄڈٕنیُک اَتھ برٛونٛہِم ژوٚک تہِ اَتھ، اَمہِ برٛونٛہہ تہِ ما آسہِ ہے کانٛہہ۔ بہٕ ہٮ۪کہٕ نہٕ ؤنِتھ، نہ، سُہ چھُ پرٛون ہُہ۔ یہِ ہٮ۪کو أسۍ ؤنِتھ، تَمہِ پَتہٕ تہِ آسَن اَمہِ برٛونٛہہ تہِ ما آسَن کینٛہہ آمٕتۍ حظ۔ تہٕ یہِ ٲس واریاہ تھٔز حظ۔ پَتہٕ وٕنکیٚنَس ییٚمہِ ساتہٕ نٔے نٔے ژٔکۍ چھِ گژھان، یِم چھِ گژھان پَتہٕ لاگان ہُہ، ہٮ۪کان چھِنہٕ وۄنۍ تیٖتیٛاہ تہِ بَنٲیِتھ یِم کِہیٖنۍ۔ یِم چھِ پَتہٕ کَران تھوڑا بہت اَتھ پَسٕے کَران۔ اَتھ منٛز آسَن یِمَے نفرٕ 100، 150 یا مےٚ باسان زیادَے أزکِس وقتَس منٛز کھٮ۪وان۔ زیادٕ ہٮ۪کان چھِ کھٮ۪تھ حظ۔ اَکہِ ٹایمہٕ۔ کیٛازِ یُس یہِ بَنان چھُ حظ وٕنکیٚنَس، یہِ چھُ پَلاو اَکھ قٕسٕم بَنان حظ، اہن حظ۔ نرم پانَس۔ مگر اَتھ منٛز چھُ تقریٖباً ییٚتہِ مےٚ باسان سورُے، اگر خانپوٗر، بارہمولہ تہِ، اَتھ منٛز توٚبرُکَن نِن حظ، یہِ واتہِ بِلکُل سارنٕے۔ اہن حظ۔ یہِ واتہِ سارنٕے حظ، واتہِ اَتھ۔ تہٕ یہِ کر چھِ یہِ دیگ لگان ییٚتہِ؟ اَتھ خٲطرٕ کُس دۄہ چھُ؟ کانٛہہ چھُ یِوان یا کانٛہہ چھُ یَژھان بِلکُل۔ یہِ اَمیُک تبرُک حٲصِل کَرُن۔ بِلکُل، بِلکُل۔ اَتھ چھُ گژھان حظ اَسہِ، یہِ چھِ یِوان بَرنہٕ ہفتَس منٛز دۄیہِ پھِرِ۔ اہن حظ۔ اَکھ چھِ یِوان یہِ بَرنہٕ بۄدوارِ دۄہ حظ۔ اہن حظ۔ بۄدوارِ دۄہ چھِ أسۍ شروٗع کران صُبحٲے 9 بجے پٮ۪ٹھ یہِ۔ یہِ گژھِ لگ بگ 4 بجے بٲگۍ تیار حظ۔ تہٕ راتَس روزِ یہِ بِلکُل یَتھ یُس نار آسہِ بنٛد، یِم نار ٹۄنٛگل آسَن یَتھ پٮ۪ٹھ، تہِ روزِ یہِ تَتھ پٮ۪ٹھ گژھِ یہِ تیار اِنشاء اللہ۔ پَتہٕ یہِ صُبحٲے، یہِ آسہِ بۄدوارِ دۄہ، آسہِ برٛٮ۪سوار صُبحٲے، برٛٮ۪سوارِ دۄہ یی یہِ بٲگراونہٕ۔ یا چھِ یِوان یہِ آتھوارِ دۄہ بَرنہٕ، ژٔنٛدٕروارِ دۄہ چھِ یِوان یہِ تقسیٖم صُبحٲے کرنہٕ حظ۔ تہٕ فی الحال چھِ آز بۄدوار، آز چھُ بِلکُل۔ 5 جُلاے 2023، آز آیہِ یہِ بَرنہٕ تہٕ 6 جُلاے یی یہِ کرنہٕ تقسیٖم۔ بِلکُل، اِنشاء اللہ۔ تہٕ سۭتی ییٚمہِ ساتہٕ یہِ دیگ برنٕچ کتھ چھِ یِوان، اتھ ہیٚکہِ نہٕ اکھ عام وستہٕ کار بٔرِتھ کینٛہہ، تِکیازِ اتھ گژھِ ہیٚرِ پٮ۪ٹھ بۄن تام کھلن لاگٕنۍ۔ یہِ اتھ کُس مٲہرانہٕ کٲم چھِ پٮ۪وان کرٕنۍ یا کوتاہ گژھِ آسُن زانن وول یُس اتھ منٛز آسہِ یہِ پکاوان، وازٕ سون تیار آسہِ کران، تہِ ونو أسۍ تۄہہِ بیٚکِس ویٖڈیوَس منٛز۔ أسۍ کرو وازسٕے سۭتۍ کتھ، تِمن نِش زانو زِ کوتاہ مہارت گژھِ آسٕنۍ ییٖژاہ بٔڑ دیگ تیار کرنس، تِکیازِ اگر أسۍ معموٗلی گرِ بتہٕ چھِ رنان، سۄ چھِ آسان لۄکٕٹ لیٚج، تتھ تہِ چھُ پھوٚر گژھان۔ ییٚمیُک ژوٚک نہ لگنہٕ خٲطرٕ کیٛاہ چھُ اَمیُک وستہٕ کران، سُہ زانو بیٚکِس ویٖڈیوَس منٛز۔ کمرازُک سفر چھُ جٲری۔